تَتھ چھِ اَصٕل زٕ مُبارک۔ گۄڈٕنِچ مُبارک چھِ یہِ کہِ یَتھ سرزمیٖن، یُس کُلی گام أسۍ وَنان چھِ، یَتھ پٮ۪ٹھ آو اَکھ عظیٖم درس، یعنی درسِ حدیث۔ اور بیٚیہِ درسِ حدیث منٛز یُس اَسہِ اَکھ معتبر کِتاب چھِ، صحاح ستہ پتہٕ یُس، بلکہِ کینٛہہ حضرات چھِ وَنان کہِ اَمیُک درجہٕ چھُ واریاہ بوٚڑ، سُہ چھُ مشکات، ییٚمیُک آغاز آز ییٚتہِ گوٚو۔ اَمی یِہے یُس اَمیُک درس شروٗع گوٚو، مےٚ باسان تُہۍ چھِو سٲری مُبارک بٲدی ہٕنٛدۍ مُستحق۔ مُبارک باد چھُ تۄہہِ ساروٕے۔ بیٚیہِ چھُ مُبارک یِمن بٔچِیَن تہِ، یِمو محنت کٔر ژورَن پانٛژَن ؤرِین تہٕ وٲتۍ یور مشکات شریٖفَس تام۔ یِمن تہِ چھِ مُبارک، یِہِنٛدٮ۪ن والدینَن تہِ چھِ مُبارک۔ بیٚیہِ چھِ بیٛاکھ مُبارک، بہٕ بحیثیتِ ناظمِ امتحان، بلکہِ خادمِ مدارس بنات وادی لولاب، یُس اکھ ذمہ دٲری اکھ چھِ مےٚ بڑیو سُہ سُپرد کٔرمٕژ۔ تَتھ منٛز یہِ کیٛاہ سا وٕچھان چھُس بہٕ، پرسُک کھۄتہٕ چھُ یہِ مدرسہٕ مےٚ باسان تقریباً واریاہ برونٛہہ پکان انشاءاللہ۔ اور اگر یِتھے پٲٹھۍ کوٗشِش یِم اساتذہ کران چھِ، ییٚتِکۍ ذمہ داران کمیٹی ہٕنٛدۍ چھِ، چاہے سُہ مہتمم صٲب چھُ یا ییٚتِکۍ یِم معلمات چھِ یا سانہِ یِم بچی چھِ، یِم اگر یِتھے پٲٹھۍ محنت کرن تہٕ انشاءاللہ، انشاءاللہ یِم نِن جلدی انشاءاللہ مدارس بناتن منٛز نمبرات۔ یعنی کینٛہہ بچی چھِ اَسہِ مدارس بناتن منٛز، وادی لولابس منٛز، تِم چھِ اول، دوٚیِم تہٕ سوم پوزیشن نِوان۔ یہِ چھِنہ مُبارک باد؟ یہِ حظ چھِ اَسہِ قریٖبی ییٚتہِ مدرسہٕ دارالعلوم ام القریٰ آفنس منٛز۔ مےٚ باسان عربی اول پٮ۪ٹھ دورس تام نہٕ کینٛہہ، البتہ بچی پانٛژھ شےٚ چھِ تَتہِ یِمو پوزیشن چھِ نِمٕژ۔ یِتھے پٲٹھۍ تُہۍ تہِ کٔرِو محنت انشاءاللہ، کمیٹی وٲلۍ تہِ کرن محنت، ییٚتِکۍ اساتذہ تہِ کرن محنت، ذمہ داران تہِ کرن محنت، مہتمم صٲب تہِ کرِ محنت۔ انشاءاللہ، انشاءاللہ ذہنس منٛز تھٲیِو یہِ کہِ یۄہس نہٕ کینٛہہ، لیکن انشاءاللہ آیندٕ انہٕ بہٕ عربی اولس منٛز، دومس منٛز، چلو اول نہٕ کینٛہہ، دوم پوزیشن انہٕ بہٕ ضروٗر انشاءاللہ۔ ارادٕ چھِ حظ انشاءاللہ اَسہِ؟ بیٚیہِ چھِ بیٛاکھ چیٖز، یِمن بٔچِیَن مولوی صٲبن کٔر بڑٕ وضاحت سان ییٚتہِ کتھ۔ اَمہِ علاوٕ چھُنہٕ مےٚ باسان حاجت تہِ کینٛہہ، تہٕ نہ چھِ مےٚ وٕنکیٚس کانٛہہ رغبت۔ البتہ اکھ چیٖز ونہٕ بہٕ، طالبات چھِ ییٚتہِ بِہِتھ، اور حدیث پاک یُس اَسہِ وٕنکیٚس پٔر، انما الاعمال بالنیات، کہِ گۄڈٕنیتھ کرو أسۍ نیت درست۔ أسۍ چھِ دیٖن ہیٚچھان، اور دیندارس گٔژھ آسٕنۍ کم سے کم نیت ٹھیٖک۔ مطلب کیا ہے؟ مطلب چھُ یہِ کہِ یُس أسۍ دیٖن ہیٚچھان چھِ، اتھ دیٖن ہیٚچھنس منٛز گٔژھ مقصد تہٕ مدعا صرف یِہے آسُن کہِ بہٕ چھُس رٲضۍ کران حضرت اللہ جل شانہ، اور بیٚیہِ گوٚژھ رٲضۍ گژھُن حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ یِم ٲسۍ وۄنۍ مولوی صٲب وَنان، اگر نیت ٹھیٖک آسہِ، اعمال تہِ گژھن ٹھیٖک۔ اگر نیتس منٛز تھوڑا بہت اورٕ یورٕ آسہِ، تیٚلہِ گژھن نہٕ عمل تہِ ٹھیٖک۔ انسان چھُ نماز پران، لیکن نیت چھِنہٕ أمِس نماز پرنٕچ کِہیٖنۍ تہِ۔ نیت چھِ أمِس گڑبڑ۔ تُہۍ ؤنِو، یہِ نماز گژھِ حظ قبوٗل؟ وضوٗ چھُ کران، لیکن وضوٗوَس منٛز چھِ گڑبڑ، نیت چھِ أمِس اورٕ یورٕ۔ وضوٗ گژھِ حظ ٹھیٖک؟ حج کرنہِ گوٚو ییٚتہِ پٮ۪ٹھ رۄپیہِ 8-10 لچھ کوٚر أمۍ خرٕچ، لیکن نیت چھِنہٕ أمِس حج کرنٕچ کینٛہہ، بلکہِ أمِس چھُ یہِ وَنُن کہِ ییٚلہِ بہٕ تور گژھٕ، پتہٕ بہٕ واپس یِمہٕ، تتہِ اَنہٕ بہٕ کینٛہہ چیٖز۔ پتہٕ لیکھن مےٚ یہِ، سٲری لیکھن یہِ، دُکاندار تہِ لیکھن حٲج صٲب، لُکھ تہِ ونن حٲج صٲب۔ تُہۍ ؤنِو، یہِ بنیو حظ حٲج صٲب؟ کیازِ بنیو نہٕ؟ اگرچہ یہِ الفاظن منٛز بنیو، یہِ کتابن منٛز بنیو، کاغذن منٛز بنیو یہِ حٲج صٲب، لیکن تُہۍ ؤنِو، کیٛاہ اصل یہِ کیٛاہ سا نیت، یعنی حقیقی حٲج صٲب بنیو حظ یہِ؟ اس لیے طالباتن کرٕ بہٕ گُزٲرِش، گۄڈٕ کٔرِو پنٕنۍ نیت ٹھیٖک۔ أسۍ چھِ دیٖن ہیٚچھان اور دیٖن ہیٚچھنُک مقصد چھُ یِہے، أسۍ چھِ ہیٚچھان، اَمہِ پتہٕ ہیٚچھناوو انشاءاللہ۔ ٹھیٖک چھُنہٕ حظ؟ خیرکم من تعلم القرآن، تۄہہِ منٛز چھُ بہتریٖن انسان، تۄہہِ منٛز چھُ بہتریٖن انسان یُس ہیٚچھان تہٕ بیٚیہِ، یعنی پانہٕ تہِ ہیٚچھِ سُہ قرآن تہٕ نیت آسہِ کہِ باقین تہِ ہیٚچھناو بہٕ۔ اتھ منٛز گژھِ یہِ نیت آسٕنۍ کینٛہہ کہِ بہٕ چھُس وٕنکیٚس پران، ییٚلہِ بہٕ 5-6 ؤری دِمہٕ، پتہٕ بہٕ آیہِ پرٕ بہٕ بخاری شریف، پتہٕ ونن مےٚ سٲری، ییٚتہِ ونن محلہٕ وٲلۍ تہِ عالمہ، معلمہ جی، اور مدرسہٕ وٲلۍ تہِ ونن معلمہ جی۔ اگر یہِ معلمہ جی ونناونٕچ نیت چھِ، تیٚلہِ چھُنہٕ مےٚ باسان عٲلم بننُک کانٛہہ مقصد۔ اس لیے کٔرِو گۄڈٕنیتھ یہِ نیت ٹھیٖک کہِ انشاءاللہ اَسہِ چھُ عالمہ بنُن، لیکن نیت چھِ یِہے کہِ گۄڈٕ چھُ اَسہِ پنُن پان ٹھیٖک کرُن۔ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم، گۄڈٕ بچٲیِو پنُن پان، تَمہِ پتہٕ اہل و عیال۔ اور یہِ چھُ اَسہِ پنُن پان سمجھُن کہِ أسۍ چھِ وٕنکیٚس وٲرث انبیاء۔ وٲرث انبیاء مطلب یعنی نبیَن ہٕنٛدۍ وٲرث چھِ أسۍ۔ لُکھ چھِ اُمید تھاوان اَسہِ پٮ۪ٹھ، چھِ حظ کِنہٕ کِہیٖنۍ؟ مسلہٕ آسہِ کینٛہہ، گامَس منٛز آسہِ کُنہِ جایہِ جنازٕ، یا بیٚیہِ چھِ آسان کُنہِ ساتہٕ گرس منٛز کانٛہہ فنکشن، گۄڈٕ کَس چھِ بُلاوان؟ مولوی صٲبَس۔ گویا کہِ أمِس پٮ۪ٹھ چھِ نظر آسان کٔڑی۔ ییٚلہِ مولانا صٲب، معلمہ جی، مدرسٕچ بچی کُنہِ جایہِ کانٛہہ غلط حرکت کرن، اَمہِ سۭتۍ گژھِ نہٕ سُے معلمہ جی، عٲلم صٲب، مفتی صٲب، حافظ صٲب گژھِ نہٕ بدنام، بلکہِ اَمہِ سۭتۍ گژھِ دیٖن بدنام۔ گژھِ حظ کِنہٕ کِہیٖنۍ؟ کیازِ کہِ ییٚلہِ عٲلم کرِ غلطی، سٲری چھِ ونان، دپان، "ہے، یِمن چھُ دیٖن، دیٖن چھُ، تیٚلہِ چھُ یِم دیٖن یِہے ہیٚچھان۔" اَمیُک مطلب گوٚو، عٲلم گوٚو نہٕ بدنام، بلکہِ کُس گوٚو؟ دیٖن گوٚو بدنام۔ تو گۄڈٕ چھِ اَسہِ پنٕنۍ نیت یہِ ٹھیٖک کرٕنۍ کہِ سانہِ ذٔریعہٕ گژھِ نہٕ کُنہِ تہِ جایہِ کانٛہہ تِژھ غلط حرکت گژھٕنۍ کینٛہہ، ییٚمہِ سۭتۍ أسی نہٕ کینٛہہ، بلکہِ سٲنۍ اُستاذ تہِ، سون مدرسہٕ تہِ، چلو مدرسہٕ تہِ گژھِ، اُستاذ تہِ گژھن بدنام، لیکن اَمہِ علاوٕ سُہ بوٚڑ بار یُس چیٖز گژھان چھُ، سُہ چھُ گژھان اسلام تہٕ بیٚیہِ دیٖن بدنام۔ سٲری چھِ ونان، کِتابن منٛز چھِ یِم یی پران تہِ، قرآنِ پاکس منٛز چھِ تِم یی پران تہِ، لیکن قرآنِ پاکس منٛز چھِنہٕ یِم یہِ پران، بلکہِ قرآن چھِ دِوان اخوتُک درس، قرآن چھِ دِوان، اچھی اچھی چیزوں کا درس دیتا ہے۔ لیکن اگر اَمہِ علاوٕ، اَمہِ نِش ہٹِتھ پتہٕ تِمے خرافات کرو، مطلب یِم باقی چھِ کران، یا تِمے غلطی کرو یِم باقی چھِ کران، ہُم بچی چھِ کران، اَمیُک مطلب گوٚو کہِ تیٚلہِ چھِنہٕ اَسہِ تہٕ ہُمن درمیان کانٛہہ فرق۔ تیٚلہِ چھِ سانہِ کھۄتہٕ تِمے بہتر یِم سکوٗل گژھان، کالج کران، تِم اگر کرن کُنہِ ساتہٕ غلطی تہٕ تِہنٛز غلطی چھِنہٕ یِوان پتہٕ اُچھالنہٕ تہِ۔ لہذا گۄڈٕ چھِ کرٕنۍ نیت انشاءاللہ أچھن ہٕنٛز حفاظت۔ مشکات شریف پٔرِو تۄہہِ، لیکن اَمہِ خٲطرٕ چھُ ضروٗری کہِ سون دِل تہِ گوٚژھ صاف آسُن حدیث پرنہٕ خٲطرٕ، قرآنِ پاک پرنہٕ خٲطرٕ۔ دِل تہِ صاف، نیت تہِ صاف اور أچھ تہِ صاف۔ ٹھیٖک چھا؟ اَسہِ تہِ چھُ پننِس مدرسس منٛز بار بار ونان کہِ أسۍ چھِنہٕ، سانہِ بچی تہٕ ہُمن بچی منٛز درمیان گوٚژھ فرق آسُن۔ یہِ سمجھِو تُہۍ تہِ، عوام تہِ۔ کیازِ کہِ تِم چھِ ژیٖرۍ واتان، تِمن چھُ دۄہس تہِ آسان موبایل سۭتۍ، آسان چھِ کِنہٕ کِہیٖنۍ؟ لیکن کم سے کم الحمدللہ مےٚ چھِ اُمید کہِ پنُن مدرسہٕ ہٮ۪کہٕ بہٕ ؤنِتھ، پتہٕ گرِ کیٛاہ چھِ تِم کران، یِم بچی دۄہس پتہٕ گرٕ گژھان چھِ، لیکن کم سے کم أسۍ چھِ تِمن تربیت یِہے کران کہِ نہ، تُہۍ یُتھُے یور واپس گٔژھِو، تَمہِ ساتہٕ پٔرِو گۄڈٕ نماز، قرآن، پتہٕ یہِ کینٛژھا تۄہہِ دۄہس پوٚرمُت چھُ، اتھ کٔرِو تُہۍ تکرار، یعنی مطالعہ۔ ٹھیٖک چھا حظ کِنہٕ کِہیٖنۍ؟ اور یُس کالج پٮ۪ٹھ بچی واپس یِوان چھِ، تَس چھِ موبایل دۄہس تہِ سۭتۍ، تَتھ کیٛاہ وَنو؟ تَس آسہِ مجبوٗری۔ أسۍ چھِنہٕ منع کران کہِ نہ، تَس چھِ موبایل تُلُن کینٛہہ، تُلُن چھِ۔ لیکن مدرسہٕ وٲلۍ چھِ بہرحال یِمے کَتھ وَنان کہِ تُہۍ واپس گٔژھِو، نہ موبایلَس پٮ۪ٹھ گوٚژھ نہٕ تُہُنٛد اَتھٕ آسُن کینٛہہ، بلکہِ تُہٕنٛدِس اَتھَس منٛز گوٚژھ آسُن تَمہِ ساتہٕ تہِ مِشکات شریٖف، تَمہِ ساتہٕ تہِ قرآنِ پاک، تَمہِ ساتہٕ تہِ ہدایت۔